یُس اَمہِ خٲطرٕ تیار سُہ تیٚلہِ اَتھ تھوٚد یُس دَپان یہِ اِدارٕ بَناو تیٚلہِ کَرو شروٗع کَرنا شروٗع اَکھ پور چھُ یِمو بَنومُت اَکھ پور بَنایہِ یہِ اِجلاس یہِ جلس بہٕ وَنہٕ نہٕ زیادٕ کینٛہہ بہٕ کَرٕ شروٗعات دارِ 10 دروازٕ 3 سیٖمٹَس 7 بیگ باجرَس 3 گاڑِ سیٚکٮ۪س 3 گاڑِ أسۍ کَرو شروٗعات 10 نَفر وَتھن 10 دارٮ۪ن ہٕنٛدِ خٲطرٕ تھوٚد اور 7 نَفر یِم زَن سیٖمٹہٕ خٲطرٕ تھوٚد وَتھن 2-2 بیگ 3-3 بیگ 4-4 بیگ گۄڈٕ کَرو چیرِٹی بِگنٕز ایٹ ہوم گۄڈٕ کَرو پنٛنے پانہٕ پٮ۪ٹھ شروٗع میٛٲنۍ گٔے 5 بیگ سیٖمَٹ 5 بیگ سیٖمَٹ گٔے میٛانہِ چَندٕ تِم گٔے 5 × 20 تِم گٔے 2000 رۄپیہِ 7 بیگ سیٖمَٹ کَرو جمع 10 دارِ کَرو اِنشاء اللہ العزیٖز ییٚتھٮ۪ن أسۍ کَنٹرٛبیوٗٹ بیٚیہِ کَرو 3 دروازٕ 4 گاڑِ سیٚکھ 4 گاڑِ باجِر اَکھ پور کَرو مُکمل تَمہِ پَتہٕ نیرو پنٛنٮ۪ن پنٛنٮ۪ن علاقَن وۄنۍ روٗدۍ صرف 1 ہَتھ تہٕ 95 بیگ اَمہِ خٲطرٕ کٔژ نَفر گژھن کھڑا 30 نَفر 40 نَفر گژھن کھڑا 5 بیگ دِنہٕ خٲطرٕ اَتھ اِدارَس تَمہِ پَتہٕ گژھن دار اَکھ اَکھ دِنہٕ خٲطرٕ تیار جِناب کوٗتاہ 5 بیگ 5 یہِ لیکھِو حظ یہِ لیکھِو حظ نہ حظ 40 نَفر گژھن جبل تِمن برونٛہہ کُن یِیِو حظ 5 بیگ 40 نہ حظ برونٛہہ کُن یِیِو اللہ تعالیٰ کَرِوٕ پنٛنِس رحمُ کرمَس اَندَر جاے 2 بیگ 5 بیگ دِنہٕ خٲطرٕ گژھن 40 نَفر برونٛہہ کُن یِنہٕ خٲطرٕ تیار 40 نَفر گژھن سیٖمٹہٕ خٲطرٕ تیار 2 ہَتھ بیگ سیٖمَٹ گژھن گژھٕنۍ یَتھ اِجلاسَس اَندَر وٕنکٮ۪نَس ییٚمہِ اِدارٕ خٲطرٕ جمع 10 دارٮ۪و خٲطرٕ 10 نَفر 10 دارٮ۪و خٲطرٕ 10 نَفر تِم یِن برونٛہہ کُن اللہ تعالیٰ کَرِوٕ پنٛنِس رحمُک کرمَس اَندَر جاے ییٚتہِ سون نوجوان نسٕل دِی ٹرٛیک تَتٮ۪ن اوٚن اَندٕ ٹرٛیک مگر کَمہِ سۭتۍ یِم اِدارٕ قٲیِم کَرنہٕ سۭتۍ 10 نَفر گژھن 10 دارٮ۪و خٲطرٕ کھڑا 20 بیگ اَکھ صاحب اللہ تعالیٰ کٔرِن یِہُنٛد نظرانہٕ قبوٗل رب العالمیٖن کٔرِن یِمن دیٖنو دُنیا آباد یِہِنٛدۍ جٲیِز حاجات کٔرِن علاوہ سیٖمَٹ گوٚو مُکمل وۄنۍ چھِ 10 دارِ اَمہِ خٲطرٕ گژھن 10 نَفر کھڑا اَمہِ خٲطرٕ گژھن 10 نَفر کھڑا 10 دارِ دِنہٕ خٲطرٕ اللہ تعالیٰ کَرِوٕ پنٛنِس رحمہٕ کرمَس اَندَر جاے پنٛنِس فضلہٕ احسانَس اَندَر جاے نہ حظ نیرُن چھُنہٕ توٚتام یہِ چھِ اِنتِہٲیی بے ادبی اگر نہٕ کٲنٛسہِ دیُن تہِ آسہِ سُہ مہٕ نیرِن توٚتام یوٚتام نہٕ ٹارگیٹ تہٕ ہدف مُکمل گژھِ تَمہِ پَتہٕ نیرن پنٛنٮ۪ن پنٛنٮ۪ن علاقَن کُن مُسلمان اللہ تعالیٰ کَرِوٕ پنٛنِس رحمہٕ کرمَس اَندَر جاے صرف 10 نَفر یِم 10 دارٮ۪و خٲطرٕ یِن برونٛہہ کُن 10 دارٮ۪و خٲطرٕ یِن 10 نَفر برونٛہہ کُن آز گژھِ یَتھ اِدارَس اَکھ مٔنزِل مُکمل دٔپِو اِنشاء اللہ اِنشاء اللہ اِنشاء اللہ گٔژھِو 10 نَفر کھڑا دارٮ۪و خٲطرٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم مرنہٕ پَتہٕ چھِ 3 چیٖز فٲیدٕ واتناوان فرمووُکھ 3 چیٖز چھِ فٲیدٕ منٛد مرنہٕ پَتہٕ یِم مٔرِتھ تہِ چھِ أکِس اِنسان سٕنٛدِ خٲطرٕ صدقہٕ جاریہ یَژھان چھُو مرنہٕ پَتہٕ گژھِ ثواب روزُن جٲری یَژھان چھُو فرمو محمد رسول اللہ صلی اللہ علیہ وسلم اذا مات الانسان انقطع عنه عمله الا من ثلاث ییٚلہِ اِنسان مَرن عمل گژھن مُنقطع مگر 3 قٕسمٕچ عملہٕ چھِ مرنہٕ پَتہٕ فٲیدٕ واتناوان تَتھ منٛز فرمووُکھ یہِ پَنٕنہِ زِندگی اَندَر آسہِ صدقہٕ جاریہ تھاونہٕ آمُت دور تھٲیِو اَکھ اَکھ تَلہٕ حظ اَتھ تُلِو تھوٚد یُس دور اَکھ اَکھ دی اَتھ تُلِو تھوٚد 10 نَفر یُس اَکھ اَکھ دور دی برونٛہہ کُن یِتھ اللہ تعالیٰ کوٚر رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ بشارت پیش فرمووُکھ ییٚمۍ پنٛنہِ زِندگی اَندَر صدقہٕ جاریہ آسہِ تھوٚمُت أمِس روزِ اَمیُک ثواب جٲری مَرنہٕ پَتہٕ نمبر اَکھ نمبر 2 فرمووُکھ علم آز چھُ بہتریٖن موقعہٕ خط کٮ۪ن مُسلمانَن یہِ علمی اِدارٕ قٲیِم کَرنہٕ خٲطرٕ پَنُن معاونت پیش کَرٕنۍ صرف 10 دارِ صرف 10 دارِ اَمہِ خٲطرٕ گژھن 10 نَفر کھڑا اللہ تعالیٰ کَرٮ۪کھ پنٛنِس رحمہٕ کرمَس اَندَر جاے مےٚ ؤنِو حظ گوٚبُر میون کٔژ دارِ آیہِ 10 دارِ چھِ بیٚیہِ چھِ سیٚکٮ۪س 4 گاڑِ باجرَس 4 گاڑِ جِناب جِناب 10 دارٮ۪و خٲطرٕ کٔژ آیہِ گوٚبُر مےٚ ؤنِو گوٚبُر دور آیہِ اَکھ 9 دارِ چھِ پَرٕ 9 مُسلمان گژھن برونٛہہ کُن یِم زَن 9 دارِ دِنہٕ خٲطرٕ 2 دارِ آیہِ 3 وۄنۍ چھِ صرف 7 پَرٕ 2 دارِ آیہِ
بیئی گئی اخ گئی ترے صرف سات داری پر سات مسلمانین برنکن سات مسلمانین برنکن یم حد دیون یم ساز دیون یم پانچ ہتھ دیون یم زہت دیون تی مسلمانین برنکن اللہ تعالی کریو پنس رحم کرم سندر جائے سات تپرین برنکن یم سات داری دین خطر گسن تیار باجر گاڑی چور چور نفرین برنکن بیئی زداری آئی ترے گئی پانچ صرف چھ پانچ داری پر پانچ داری پر موبائل نمبر موبائل نمبر پانچ داری چھ پر پانچ نفر گژھن کھڑا موبائل نمبر تہ دن ایڈرس تہ دن پانچ دارین ہند خاطر گژھن پانچ نفر کھڑا اللہ تعالیٰ کرو پنس رحم و کرمس اندر جائے پنس فضل و احسانس اندر جائے رب العالمین کریم سارنی مسلمانن ہند جائز حاجات روا یہ ادارہ قائم کرن والین ہند گھر تہ کریم اللہ تعالیٰ آباد کاروبار کریم آباد یم نقد یھن دن تمین برہ کن یم نڑا گھت یھن پن ناؤ ایکسپوز کرم خفیہ تمین خفیہ برہ کن اللہ تعالیٰ کر تم پنس رحم و کرمس اندر جائے پنس فضل و احسانس اندر کرک جائے سارے مسلمان ہند جائز حاجات کر روا قریباً آئے سیمر برابر اور داری تحتن مکمل گھنہ سیکت ثور گاڑی باجر ثور گاڑی ام خاطر گھن ثور ثور مسلمان یا پانچ پانچ مسلمان یا شے شے مسلمان تیار اللہ کر پنس رحم و کرمس اندر جائے ترے درواز ترے درواز تریو دروازو خاطر گھن ترے مسلمان تیار تمین برہ کن ام پتہ کرو انشاء اللہ جناب زرواز آئی ون اکوئے درواز پر اخ درواز پر زرواز آئی تریو مز مستوراتن اندر یم سانے ہمشیر عبد الطیف صب زرواز ون اخ درواز پر اخ مسلمان گھ اخ درواز دن خاطر تیار بی روز شاید ترے دار پر ترے مسلمان ان برہ کن بیشی سیکت ثور گاڑی باجرت ثور گاڑی ام خاطر ان مسلمان برہ کن انتہائی مشکور ممنون تمام مسلمان ہند مستوراتن اندر اگر کان ہمشیر یھن موج یھن کور یھن دور دن درواز دن یا سیک گاڑ دن باجر گاڑ دن تم تہ لکھن پن ناؤ اللہ تعالیٰ کر سارے بیمار شفا اجتماع کامیاب کمران بناون والن قدم کرن قبول اداکارو یمو خدمت انجام دس اللہ تعالیٰ کر اخ درواز درواز گئی مکمل داری ترے پر درواز گئی ترے اخ دور ون زاری پر باجر گاڑ اخ تی الحمد للہ باجر گاڑ اخ تی دور دور تی آئی بیا الحمد للہ ون اخ دور پر نو داری آئی قریب اخ دور پر یوتان مے کلکولیشن نو داری آئی اخ دور پر تم تی برہ کن سیک گاڑ آئی اخ ون ترے گاڑ پر بیش باجرت ثور گاڑ پر تم خاطر یم ثور مسلمان برہ کن باجرت ثور گاڑ آز نین دہی دہ دین پندہ دہ دین مگر مسلمان ان برہ کن ثور باجر گاڑ سیکس ترے گاڑ پر درواز تہ گئی مکمل داری تہ گئی آلموسٹ مکمل سیمنٹ تہ گو آلموسٹ مکمل ون اس صرف باجرت ثور گاڑ سیکس ترے گاڑ پر ام خاطر یم مسلمان برہ کن اللہ تعالیٰ کر پنس رحم و کرمس اندر جائے پنس فضل و احسانس اندر جائے سارے مسلمان ہند جائز حاجات کرن روا یم ادا کرو یہ اکہ ہفتہ پہ خدمت انجام دزمس رب کریم تہ خدمت قبول اللہ تعالیٰ بنونی توشے آخر صدقہ جاریہ جمعیت اہل حدیث جموں کشمیر تمام مسلمان ہند مشکور ممنون یمو یتنس پنہ غیرت اظہار کرت یت ادارس چار چاند لگانے خاطر پن معاونت کر پیش اللہ تعالیٰ کر پنس فضل و احسانس اندر جائے لطیف احمد صاحب ہارڈ ویئر پانچ بیگ سیمنٹ اللہ تعالیٰ کر نظران قبول رب العالمین کر دین و دنیا آباد بیے اک پھر تہ مشکور ممنون البتہ یم ہدفس ٹارگیٹس پر کی تم خاطر پتھر بہن بہن کر سو ہدف مکمل رب کر پنس رحم و کرمس اندر جائے و آخر تعالیٰ الحمد للہ رب العالمین السلام علیکم